کُنی چھِ، مےٚ حظ چھِ ترٛےٚ کورِ۔ مگر مےٚ کیٛاہ حظ چھِ یہِ کران؟ مےٚ کیٛاہ حظ کوٚر کٲنٛسہِ؟ اگر مےٚ کوٚرمُت چھُ کینٛہہ، مےٚ ؤنِن۔ اگر بہٕ کٲنٛسہِ کینٛہہ دار، مےٚ ؤنِن حظ سیوٚد تہٕ نیر ییٚتٮ۪تھ۔ السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک فیملی کے بارے میں جو سوپور میں رہتی ہے۔ دوستو، وہ فیملی پریشانی میں مبتلا ہے۔ آخر اس فیملی کے ساتھ کیا ہو رہا ہے؟ دوستو، اس بہن کا یہ کہنا ہے، جب بھی میں اپنے بچوں کو کھانا دیتی ہوں تو اس کھانے میں کبھی مٹی نکلتی ہے یا کبھی زہر نکلتا ہے۔ آخر یہ ہوتا کیا ہے ہمارے ساتھ؟ دوستو، ان لوگوں کا یہ کہنا ہے کہ ہمیں لگتا ہے ہمیں کسی پیر صاحب کے پاس جانا چاہیے۔ جب وہ گاڑی میں جاتے ہیں، اچانک اس گاڑی کو بھی آگ لگتا ہے۔ چلو دوستو، آپ بھی اس ویڈیو کو دیکھ لیجیے، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ آخر بات ہے تو ہے کیا؟ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے اپنے بھائی کے چینل کو آج ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ اَتھ حظ گٔے ترٛیٚیِم دۄہ آز۔ ترٛےٚ دۄہ حظ گٔے، مےٚ حظ آو مامہٕ یور۔ أمِس حظ ووٚن مےٚ بَتہٕ کھےٚ۔ أمۍ دوٚپ، نہ، بہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ مےٚ حظ ٲس لٲر نِکرٲیِتھ۔ أمۍ تُلۍ لٲر کھٔنٛجۍ اَکھ زٕ، مگر أمۍ حظ وٕچھ مَرژٕوانٛگُن۔ مےٚ حظ تُل پٮ۪ٹھٕ پٮ۪ٹھٕ بَتہٕ اَتھ تھوٚد، مَرژٕوانٛگُن دار، شوٗر مےٚ عیالَس بَتہٕ۔ اَتہِ حظ وٕچھ اَتھ نُنہٕ مَزٕ، دوٚپُکھ، اَتھ چھُ نُنہٕ مَزٕ۔ مےٚ دوٚپمَس، سَہلٕے چھُ، کینٛہہ چھُنہٕ پَرواے، یہِ آسہِ۔ مگر مےٚ نہ حظ کوٚر نہٕ یِمَن محسوٗس کِہیٖنۍ تہِ نہٕ۔ تہٕ وۄنۍ حظ کھیوٚو اَسہِ بَتہٕ، اَتھ وۄنۍ ہُریو بَتہٕ، أمۍ حظ مےٚ ترٛوو یہِ اَنٛد کُن یِمَن وَغٲرۍ، یِمَن تھی نہٕ کینٛہہ۔ تُلۍ اَسہِ یِم بانہٕ وانہٕ، مگر اَتھ نہ حظ اوس نہٕ زَہر کینٛہہ۔ راتھ حظ روٚن دوٚیمہِ لَٹہِ، راتھ اوس دوٚیمہِ لَٹہِ زَہر تہٕ نوٗن تہٕ بیٚیہِ اوس یہِ مَرژٕوانٛگُن۔ صُبحن وٕچھنٲو مےٚ چاے، صُبحن تہِ اوس یہِ مَرژٕوانٛگُن تہٕ زَہر۔ تہٕ بہٕ حظ گٔیَس مامہٕ ہیٚر سُنٛد، أنۍ مےٚ چاے تٔتی، بَنٲو مےٚ نٔو چاے۔ مامہٕ ہیٚر سٕنٛدیو اوٚن راتھ بَتہٕ، کھیوٚو اَسہِ سُے 10 بٲژو۔ سُہ تہِ نہ حظ آو نہٕ کھٮ۪نہٕ کینٛہہ، کھیوٚو زورَے۔ شُرٮ۪ن حظ گٔیو مےٚ ہارٹ، مےٚ حظ چھِ کوٗر تہِ ہارٹ پیشَنٹ۔ تہٕ اَسہِ نہ حظ کھیوٚو نہٕ راتہٕ پٮ۪ٹھ، اَسہِ حظ چھِ 10 بٲژَن عیال حظ درٛامُت نَشتہٕ کٔنِن۔ اگر حظ بہٕ کٲنٛسہِ کینٛہہ دار، مےٚ ؤنِن حظ، مگر مےٚ مہ حظ مٲرِن عیال کِہیٖنۍ تہِ نہٕ۔ مےٚ حظ چھُ نیٚچوٗ اَکھ، اَکُے نیٚچوٗ، مےٚ حظ چھِ ترٛےٚ کورِ۔ مگر مےٚ کیٛاہ حظ چھِ یہِ کَران؟ مےٚ کیٛاہ حظ کوٚر کٲنٛسہِ؟ اگر مےٚ کوٚرمُت چھُ کینٛہہ، مےٚ ؤنِن۔ اگر بہٕ کٲنٛسہِ کینٛہہ دار، مےٚ ؤنِن حظ سیوٚد تہٕ نیر ییٚتٮ۪تھ۔ بہٕ حظ نیرٕ۔ مگر مےٚ مہ حظ وَٹَن عیالَس زَہر حِلال، مگر مےٚ مہ حظ ترٛٲیِن زانٛہہ عیالَس زَہر۔ مےٚ مہ حظ کَڑنٲیِن ییٚتٮ۪تھ ٹٕکھ، مےٚ ؤنِن حظ برٛونٛہہ کَنہِ، اگر بہٕ کٲنٛسہِ کینٛہہ دار، رۄپیہِ 10 دارکھا، زٔمیٖن دارکھا، کانٛہہ چیٖز دارکھا، مےٚ ؤنِن حظ۔ أسۍ حظ چھِ یُتھُے ہٮ۪وان چھِ کھیوٚن، تیُتھُے چھِ گژھان اَتھ ضایع۔ مےٚ حظ اوس راتھ ڈاے میکرَن ترٛٲیِتھ، راتھ گٔے أسۍ أکِس جایہِ، تُل بَتہٕ بَنٹَن سۭتۍ، مامہٕ ہیوٚر تہِ ٲسٕم، مامہٕ ہَش تہِ ٲسٕم، گاڑِ ہیوٚتُن سَکھ مَکھا نار۔ أسۍ حظ دَزَے تَتھ منٛز تہِ۔ مگر یوٗت ظُلُم نہ حظ کینٛہہ، یی چھِ حظ پَزان مُسلمانَن، یہِ چھِ حظ مُسلمانَن ہُنٛد اصوٗل؟ یی چھِ حظ مُسلمان کَران؟ تُہۍ ؤنِو حظ مےٚ۔ وۄنۍ مےٚ حظ چھُ کورِ عیال، مےٚ چھِ کوٗر ہارٹ پیشَنٹ۔ وٕنکیٚنَس آیہِ پٔژھۍ باے، پٔژھۍ باے تہِ وٕچھ، وٕنکیٚنَس روٚنُم بَتہٕ، وٕنکیٚنَس درٛاے شُرۍ اَمہِ منٛز۔ ییٚمہِ ساتہٕ تُہۍ بَتہٕ چھِو مۄکلاوان رٔنِتھ، تَمہِ پَتہٕ کیٛاہ چھِو تُہۍ کَران حظ؟ تَمہِ پَتہٕ حظ چھِ ٹھانٛڈ تھاوان، أسۍ چھِ ٹھانٛڈ دِتھ تھاوان۔ أسۍ چھِ ٹھانٛڈ تُلان تھوٚد، اَتھ چھِ گژھان ہُٹہٕ مُٹے زہیٖر۔ وٕنکیٚنَس وول نہ حظ مےٚ بَتہٕ، کَملہِ تھوٚو مےٚ، کَملہِ ؤلِتھ نِش بہٕ وٕچھ وٕنکیٚنَس تہِ۔ وٕنکیٚنَس درٛاے شُرٮ۪ن اَمہِ منٛز۔ ٲدۍ آے مےٚ مامہٕ ہَش، دوٚپُن، مےٚ دِ بَنٹَن مۄکلٲوِتھ، مےٚ تُل ٹھانٛڈ اَتہِ مَرژٕوانٛگُن تہٕ یہِ نوٗن رَلٲوِتھ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔